میانیو اُمتیو، مےٚ نبی مانن والیو، مےٚ پیغمبر مانن والیو، بہٕ دِمو تۄہہِ خوشخبری، بہٕ بوزناو تۄہہِ رٕژ خبر، بہٕ بوزناو تۄہہِ، نہ بڑِ ؤنِو سا، کیٛاہ بوزناو؟ دوٚپُس، سانہِ نبی، سانہِ عیسیٰ کۄس خوشخبری بوزناوِ؟ فرمان قرآن کران بیان، دپان، ومبشرا برسول یأتی من بعدی اسمہ احمد۔ ؤلِو بہٕ وَنو کۄس خوشخبری، ؤلِو بہٕ وَنو رٕژ خبرا، ؤلِو بہٕ وَنو نٔو کتھا۔ دوٚپُس، سانہِ نبی کۄس کتھا؟ دوٚپُن، مےٚ پتہٕ یی اکھ نبی، اکھ رسول یی، تٔمِس ناو آسہِ احمد۔ تٔمِس آسہِ ناو۔ خدایَن کوٚر عربی پٲٹھۍ بیان، کوٚرُن نا؟ سون نعت خوان گوٚو کھڑا، سون شٲعر گوٚو کھڑا، سون عاشقِ رسول گوٚو کھڑا۔ کٲشِر دِژ نعت، أمِس دِژ عشقن گرٛٮ۪کھ، أمِس گوٚو نہٕ برداشت۔ عیسیٰ علیہ السلامن کیٛاہ دوٚپ؟ مےٚ پتہٕ یی نبی، تٔمِس کیٛاہ ناو آسہِ؟ احمد۔ احمد ناو چھُ رسول کریٖمس آسمٲنی ناو، زٔمیٖنی ناو کیٛاہ؟ محمد۔ ناو احمد من چھی بر افلاک، بے محمد عالم زمین آسمان۔ اللہ سٲری یا رسول اللہ۔ کم زن دِیِو صدا جنیری خدا، پانہٕ بوزان چھِ رسول خدا۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم۔